السلام علیکم کشیر ہنز گۄڈنچ ٹیک یوٗٹیوٗب چینلہِ منٛز چھُس تۄہہِ سارنٕے بیٚیہِ اکہِ پھِرِ ماے بروت سلام کران. آز چھِ اَسہِ تۄہہِ خٲطرٕ تِم پروڈکٹس أنۍ مٕتۍ، تِم الیکٹرانِک گیجٹس أنۍ مٕتۍ یِم زن واریاہ زیادٕ فٲیدٕ منٛد چھِ. یِم زن یِم الیکٹرانِک گیجٹس چھِ یِم چھِ واریاہ زیادٕ درٛوگۍ ایویلیبٕل. سانہِ ویٖڈیو ذٔریعہٕ آسن تۄہہِ یِم واریاہ زیادٕ ایفٲرڈیبٕل رینجس منٛز ایویلیبٕل. گۄڈنیُک پروڈکٹ یُس زن اَسہِ تۄہہِ خٲطرٕ اوٚنمُت چھُ سُہ چھُ یہِ i8 Pro Max واچ، سمارٹ واچ. یُس زن یہِ i8 Pro Max سمارٹ واچ چھِ یہِ چھِ بَڑٕ بہتریٖن سمارٹ واچ. تۄہہِ ہٮ۪کہٕ ہاوو بہٕ یہِ کھوٗلِتھ، یہِ سمارٹ واچ تُہۍ وٕچھِو، یہِ چھُ واریاہ زیادٕ بہتریٖن سمارٹ واچ. اَتھ چھُ اورَے ریسٹان سۭتۍ، چارجَر تہِ چھُس سۭتۍ. اَمہِ بغٲر چھُس یُس زَن یہِ سمارٹ واچ چھِ اَتھ تُہۍ وٕچھِو، اَتھ چھِ ڈایلَر تہِ سۭتۍ، ڈایلَر ہَن چھُس کٲم کَران. بۄن کَنۍ چھُس آن آف بَٹَن، سُہ تہِ چھُس کٲم کَران. یُس زَن یہِ پرٛوڈَکٹ چھُ یہِ چھِ مارکیٹَس منٛز واریاہ زیادٕ درٛوگ ایویلیبٕل. چاہے آن لاین کٔرِو چیک، چاہے آف لاین کٔرِو چیک، اَسہِ نِش چھِ یہِ پرٛوڈَکٹ صرف 800 رۄپیہِ ایویلیبٕل. تُہۍ تھٲیِو یاد، یِم چھِ اَسہِ زٕ پرٛوڈَکٹ اَسہِ نِش ایویلیبٕل. اَکھ چھِ i7 واچ، بیٛاکھ چھِ i8 واچ. بہٕ ہاوو تۄہہِ i7 واچ تہِ، یہِ چھُ i7 واچ. یِم چھِ یی، مگر یَتھ چھِ تھوڑا بہت ییٚمہِ نِش یِم i7 نِش تھوڑا بہت خٲصیت، تھوڑا بہت فیٖچٲرٕس اٮ۪کٕسٹرٛا اٮ۪ڈ کٔرِتھ. یُس زَن یہِ i7 واچ چھُ یہِ میلہِ تۄہہِ 700 رۄپیہِ سانہِ لِنٛک ذٔریعہٕ، تہٕ یُس زَن یہِ i8 واچ چھُ یہِ میلہِ تۄہہِ 800 رۄپیہِ سانہِ لِنٛک ذٔریعہٕ. یِم چھِ واریاہ زیادٕ ٹرٛٮ۪نٛڈِنٛگ آز چَلان مارکیٹَس منٛز. دِیِو نہٕ تۄہہِ یَتھ 1500 رۄپیہِ کٕہٕنۍ پونٛسہٕ. تُہۍ ہیٚکِو یہِ پانہٕ گوٗگٕل تہِ کٔرِتھ، تُہۍ وٕچھِو تۄہہِ کوٗتاہ درٛوگ میلہِ یہِ. سانہِ لِنٛک ذٔریعہٕ میلہِ تۄہہِ صرف 800 رۄپیہِ. ڈِسکرٛپشَن کٔرِو چیک، تَتہِ ہیٚکِو تُہۍ آرام سان یہِ پرٛوڈَکٹ بَے کٔرِتھ. پوٗرٕ کٔشیٖرِ منٛز چھِ COD ایویلیبٕل، کٔشیٖرِ منٛز ہیٚکِو تُہۍ کُنہِ تہِ جایہِ یہِ پرٛوڈَکٹ منٛگنٲیِتھ. بیٛاکھ اَکھ پرٛوڈَکٹ یُس زَن اَسہِ تۄہہِ خٲطرٕ ژورمُت چھُ سُہ چھِ یہِ الیکٹرٛانِک ڈیکو لایٹ. یہِ لایٹ چھِ لَگان چاہے گاڑِ منٛز، چاہے سانٮ۪ن گَرَن منٛز. سون تالو یا گاڑِ ہُنٛد تالو سَجاونہٕ خٲطرٕ یہِ چھُ واریاہ مُختلِف لایٹہٕ دِوان سٲنِس تالوَس، یا مُختلِف لایٹہٕ دِوان سانہِ گاڑِ تالوَس منٛز. واریاہ زیادٕ بہتریٖن خوٗبصوٗرت لایٹہٕ، یَتھ چھِ پٔتۍ کِنۍ ہٲیِتھ تہِ، واریاہ زیادٕ خوٗبصوٗرت رنٛگ بِرنٛگی لایٹہٕ دِوان سٲنِس تالوَس منٛز. یُس زَن یہِ پرٛوڈَکٹ چھُ یہِ چھُ مارکیٹَس منٛز سٲری دِوان کَم سے کَم 300-500 رۄپیہِ. اَسہِ نِش چھِ یہِ صرف 250 رۄپیہِ ایویلیبٕل. تُہۍ ہیٚکِو آن لاین تہِ چیک کٔرِتھ، تَتہِ تہِ چھِ یہِ واریاہ زیادٕ درٛوگ ایویلیبٕل. پرٛوڈَکٹ یُس زَن اَسہِ تۄہہِ خٲطرٕ ژورمُت چھُ سُہ چھُ یہِ بَڑٕ بہتریٖن ٹایکَنُک BH 1020 ہٮ۪ڈ فون. یُس زَن یہِ ہٮ۪ڈ فون چھُ اَتھ چھِ 6 مَنتھٕس وارَنٹی. بیٚیہِ چھُ سُہ بوٚڑ بار بیٚنِفِٹ یُس زَن یَتھ ہٮ۪ڈ فونَس چھُ، اَتھ چھُ نیران 14 گٲنٛٹہٕ کَنٹِنیوٗ. اَگر أسۍ میوٗزِک بوزو 14 گٲنٛٹہٕ ٹاک ٹایم تہِ چھُ اَتھ، یعنی کہِ اَتھ چھِ واریاہ زیادٕ بیٹری بیک اَپ تہِ. بہٕ ہاوو تۄہہِ بیٚیہِ کوٗتاہ خوٗبصوٗرت چھُ، بہٕ ہاوو تۄہہِ کھوٗلِتھ یہِ پرٛوڈَکٹ، تُہۍ وٕچھِو یہِ کوتاہ زیادٕ خوٗبصوٗرت چھُ. بیٹری بیک اَپ تہِ چھُس واریاہ زیادٕ اَصٕل. بیٚیہِ چھِ اَتھ اورَے یِم ڈیڈِکیٹِڈ بَٹَنٕز تہِ تھٲیِتھ. میمری کاڈ ہَن تہِ چھِس لَگان، اگر نہٕ کُنہِ ساتہٕ فون آسہِ چارٕج کینٛہہ یا فون آسہِ کَنٮ۪کٹ آسہِ نہٕ کٔرِتھ کِہیٖنۍ، میمری کاڈ ہَن تہِ چھِس لَگان، تَمہِ تہِ چھِ ہٮ۪کان اِنسان سانٛگ بوٗزِتھ. بیٚیہِ چھِ اَکھ بیٛاکھ خٲصیت، کُنہِ ساتہٕ آسہِ نہٕ یَتھ بیٹری چارٕج کِہیٖنۍ، یَتھ چھُ اورَے یہِ AUX لیٖڈ سۭتۍ. تَمہِ AUX لیٖڈ ذٔریعہٕ ہیٚکِو تُہۍ آرام سان میوٗزِک تہِ بوٗزِتھ وِدآوُٹ ییٚمِکۍ بیٹری چارٕج. اگر یہِ ڈاوُن تہِ آسہِ، تویتہِ ہیٚکِو ییٚمہِ AUX لیٖڈ ذٔریعہٕ تُہۍ میوٗزِک تہِ بوٗزِتھ. یُس زَن یہِ پرٛوڈَکٹ چھُ یہِ چھُ مارکیٹَس منٛز درٛوگ. سانہِ ویٖڈیو ذٔریعہٕ میلہِ تۄہہِ صرف 800 رۄپیہِ. یُس زَن یہِ پرٛوڈَکٹ چھُ یہِ چھُ 800 رۄپیہِ ایویلیبٕل. ڈِسکرٛپشَن کٔرِو چیک، تَتہِ ہیٚکِو تُہۍ بَے کٔرِتھ. اَکھ پرٛوڈَکٹ یُس زَن اَسہِ تۄہہِ خٲطرٕ ژورمُت چھُ سُہ چھُ یہِ بوٹُک آرجِنَل سٹوٗن 210 سپیٖکَر. یُس زَن یہِ بوٹُک آرجِنَل 210 سپیٖکَر چھُ یہِ چھُ مارکیٹَس منٛز واریاہ زیادٕ درٛوگ ایویلیبٕل. اَتھ چھِ آسان فِکسٕڈ پرٛایِس، چوٗنٛکہِ یہِ چھُ بوٹُک آرجِنَل پرٛوڈَکٹ، تَمہِ کِنۍ چھِ اَسہِ فِکسٕڈ پرٛایِس آسان. تُہۍ ہیٚکِو آرام سان چیک کٔرِتھ یا آن لاین یا آف لاین. 2000 رۄپیہِ کَم چھُنہٕ یہِ کٕہٕنۍ دِوان، اَتھ چھِ آسان 2000 فِکسٕڈ پرٛایِس. مگر سانہِ ییٚمہِ ویٖڈیو ذٔریعہٕ میلہِ تۄہہِ اَتھ واریاہ زیادٕ ڈِسکاوُنٛٹ. سانہِ ییٚمہِ ویٖڈیو ذٔریعہٕ میلہِ تۄہہِ صرف 700 رۄپیہِ. ڈِسکرٛپشَن کٔرِو چیک، تَتہِ ہیٚکِو تُہۍ آرام سان بَے. بیٛاکھ اَکھ پرٛوڈَکٹ یُس زَن اَسہِ تۄہہِ خٲطرٕ ژورمُت چھُ سُہ چھُ یہِ K8 وایر لٮ۪س مایِک. یُس زَن مےٚ تہِ چھُ وٕنکٮ۪نَس لٲگِتھ، یہِ چھِ سانٮ۪ن یوٗٹیوٗبرَن تہٕ سانٮ۪ن وِلاگرَن خٲطرٕ واریاہ زیادٕ ضٔروٗری. ییٚمہِ بغٲر چھُنہٕ ویٖڈیو بَناوُن، ہیٚکہِ نہٕ اِنسان ویٖڈیو بَنٲوِتھٕے. سون یہِ وِلاگَر تہٕ سون یہِ یوٗٹیوٗبَر ہیٚکہِ نہٕ ویٖڈیو بَنٲوِتھٕے. یہِ چھُ فِلِپکاٹَس یا ایمیزانَس پٮ۪ٹھ کَم سے کَم 800 رۄپیہِ ایویلیبٕل. اگر ڈِسکاوُنٛٹ تہِ میلہِ تۄہہِ، 700 رۄپیہِ بۄن دِی نہٕ اَتھ کٕہٕنۍ تۄہہِ. آف لاین چھُ یہِ واریاہ زیادٕ مُشکِل میلُن، آف لاین چھُنہٕ یہِ ایویلیبٕل تہِ آسان کِہیٖنۍ. یُس زَن یہِ پرٛوڈَکٹ چھُ یہِ میلہِ تۄہہِ سانہِ ویٖڈیو ذٔریعہٕ. ڈِسکرٛپشَنَس منٛز اَسہِ یُس لِنٛک آسہِ تَمہِ ذٔریعہٕ میلہِ تۄہہِ صرف 499 رۄپیہِ. ڈِسکرٛپشَن کٔرِو چیک تہٕ تَتہِ ہیٚکِو تُہۍ آرام سان یہِ پرٛوڈَکٹ بَے کٔرِتھ. یِم حظ ٲسۍ تِم پرٛوڈَکٹ یِم زَن اَسہِ تۄہہِ خٲطرٕ ٲسۍ أنۍمٕتۍ تہٕ تۄہہِ خٲطرٕ ٲسۍ واریاہ زیادٕ فٲیدٕ منٛد. تُہۍ ٲسِو سون ویٖڈیو وٕچھان یا تہِ سانہِ یوٗٹیوٗب چَنلہِ پٮ۪ٹھ یا تہِ سٲنِس فیس بُک پیجَس پٮ۪ٹھ. بہٕ چھُس تۄہہِ گُزٲرِش کَران کہِ سٲنۍ یوٗٹیوٗب چَنَل کٔرِو سَبسکرٛایب تہٕ بیٚیہِ سون یُس یہِ فیس بُک پیج چھُ یہِ کٔرِو فالو. بیٚکِس أکِس ویٖڈیوَس منٛز کَرو بیٚیہِ تۄہہِ سۭتۍ مُلاقات. توٚتام تُہۍ تہٕ بہٕ، اللہ تعالیٰ سوال، اللہ نِگہبان.